دۄہے سۄنتَے روٚف زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سۄنتَے روٚف زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوُم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ یہِ ووکھ سونتے تہِ لونہٕ خردے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ مگر آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، پیام نادانس دٲر گٔے چھٔژٕنۍ۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانتھ، لٔزٕ لٔر آسمانس تام۔ مگر پانہٕ ڈاے گز زٔمیٖن وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کس کِس۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و سلام بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس نکاحس اندر چھِ أسۍ وٕنکیٚنس رۄب سٕنٛدِس بِچھیمتِس رویہِ زٔمیٖن کِس أکِس ٹُکرس پٮ۪ٹھ جمع۔ رۄبس منٛگو یتھ نکاحس بنٲیِن خوشحال نکاح، یِمن کٔرِن خیر و برکت سۭتۍ مالا مال، امن و شانتی سۭتۍ مالا مال، یِمن بنٲیِن یہِ نکاح باعث خیر تہٕ باعث نفع۔ آمین یا رب العالمین۔ یتھ مجلس منٛز چھِ أسۍ سٲری الحمدللہ مسلمان۔ اور مسلمانس چھِ یہِ کتھ معلوم کہ سانہِ خٲطرٕ چھِ مکمل رہبر تہٕ رہنما جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبن کوٚر پانہٕ بیان، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ رۄبن فرمو، بہترین نمونہٕ چھُ زندگی گُزارنہٕ خٲطرٕ انسانیتس، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ زندگی ہُنٛد یُس تہِ مسلہٕ آسہِ درپیش مسلمانس، خوشی آسہِ یا اللہ بچٲیِن غم آسہِ، زندگی چھِ دۄن لمحاتن ہٕنٛز مجموعہ، یا گٔے خوشی ہٕنٛدۍ لمحات یا گٔے غمی ہٕنٛدۍ لمحات۔ رب العالمین تھٲیِن یتھ جماعتس خۄش تہٕ خوشحال۔ یِم اسہِ ہم تہٕ غم چھِ تِمو نِش کٔرِن اسہِ محفوظ و مامون پروردگار۔ یِم بیمار چھِ تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ پننِس عزیزس چھِ بیمار پنٕنۍ اولاد، تِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ وٕنکیٚنس چھِ أسۍ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ، یتھ أسۍ ونان چھِ مجلس نکاح۔ امہِ خٲطرٕ چھِ زٕ الفاظ کتاب و سنت کہِ حوالہٕ، اکھ گوٚو نکح ینکح، بیٛاکھ گوٚو زواج۔ دۄشوٕنی الفاظن ہُنٛد معنی چھُ آپس میں جڑنا، آپس میں قریب ہونا۔ اتھ چھِ ونان نکاح۔ زٕ کپل، زٕ صنف ییٚلہِ نزدیٖک چھِ گژھان، اتھ رشتس چھِ ونان نکاح ازدواج یا نکاح ازواج۔ یہِ نکاح چھُ مسلمان سٕنٛدِ خٲطرٕ بعد فرض، عام حالاتن منٛز چھُ یہِ سُنت، کینٛژن موقعن پٮ۪ٹھ چھُ یہِ حرام۔ پتہٕ چھِ سمجھاوان علماء، نکاح کر چھُ فرض؟ فرض چھُ تمہِ ساتہٕ ییٚلہِ بچس تہٕ بچی آسہِ باسان کہِ بہٕ ہسا چھُس پننِس نفسس پٮ۪ٹھ دِ کنٹرول، مےٚ گژھِ نہٕ ضبطِ نفس حٲصِل، بہٕ ہٮ۪کہٕ ڈائریکٹلی اور انڈائریکٹلی ڈیویٹ گٔژھِتھ، ڈیٹریکٹ گٔژھِتھ، بہٕ ہٮ۪کہٕ اِممارل ایکٹیویٹی ہُنٛد شکار گٔژھِتھ یا اِممارل کریکٹرُک شکار گٔژھِتھ۔ ییٚمہِ ساتہٕ بچس آسہِ پننہِ جایہِ یہِ باسان کہِ میانہِ خٲطرٕ چھِ ان اوایڈیبل سرکمسٹانسز، بہٕ ہٮ۪کہٕ نہٕ پننِس نفسس پٮ۪ٹھ کنٹرول حٲصِل کٔرِتھ، at that time it is compulsory۔ امہِ ساتہٕ چھُ یہِ فرض مسلمان گوٚبرس تہٕ مسلمان بچی، یِمن پزِ نکاح جوڑُن۔ اگر نہٕ سرپرستو امہِ ساتہٕ انتظام کوٚر، اگر نہٕ سرپرستو امہِ ساتہٕ قدم تُل، شریعت چھُ ونان، دیٖن چھُ ونان، اگر بالغ گژھنہٕ پتہٕ لڑکی یا لڑکہٕ گوٚو گۄناہ گار، رۄب دِیِن سانٮ۪ن گوٚبرن تہٕ کورٮ۪ن نجات۔ آمین۔ یِمن سارنٕے کورٮ۪ن تہٕ گوٚبرن ؤلِن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ حیا نہیں ہے زمانے کی آنکھ میں موجود، اللہ کرے کہ تیری جوانی رہے بے داغ۔ علامہ اقبالن کر تاوُن۔ حیا نہیں ہے زمانے کی آنکھ میں موجود، اللہ کرے کہ تیری جوانی رہے بے داغ۔ اگر یژھان چھُکھ میٲنِس جوان سٕنٛز نظرٕ گژھن جُکنہِ، میانہِ کورِ ہٕنٛز نظرِ گژھن جُکنہِ، میٲنِس کورِ ہٕنٛدِس شرم گاہس گژھِ حفاظت کرُن پروردگار، میٲنِس گوٚبرٕ سٕنٛدِس شرم گاہس گژھِ حفاظت کرُن پروردگار۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من یضمن لی ما بین لحییہ و ما بین رجلیہ، یُس اُمتیو منٛز مےٚ اُمتی دی ضمانت، بہٕ حض تھاوے زٕ اعضا، بہٕ حض تھاوے زٕ تان کنٹرولس اندر، اضمن لہ الجنۃ، تٔمِس دی جنتٕچ ضمانت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون چھُ ایمان، سون چھُ منہج۔ یہِ زبٲنہِ مبارک چھِنہٕ دیٖنس متعلق توٚتام کِہیٖنۍ تہِ فرماوان، یوٚتام نہٕ وحی چھِ سوزان پروردگار۔ سون چھُ منہج، سون چھُ ایمان۔ حدیث تہِ چھُ رب العالمین سُنٛد کلام، مگر از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دِ کلیات سعدیس منٛز کوٚر سعدی رحمت اللہ علیہ بیان، دوٚپُن، مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل، مگر جبرائیلش ہم نہ گفتے تا نہ گفتے کردگار۔ مصطفیٰ گوٚو چوٗزِنگ ون، مصطفیٰ گوٚو یُس منتخب چھُ کرنہٕ آمُت، یُس ژارنہٕ چھُ آمُت، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھُ ربن کوٚرمُت منتخب۔ یِم چھِنہٕ توٚتام دیٖنس متعلق کِہیٖنۍ تہِ فرماوان، یوٚتام نہٕ اطلاع چھُ کران، وحی چھُ سوزان ذاتِ پاکہِ حضرت اللہ۔ وحی ہٮ۪تھ کُس چھُ یِوان؟ جبریل علیہ السلام۔ جبریل چھُنہٕ پانہٕ یِوان، یوٚتام نہٕ اجازت دِیَکھ پروردگار۔ یِہوٚے وحی واجِنۍ زبٲنہِ مبارک چھِ ونان، یُس مےٚ گوٲہی دی، بہٕ تھاو دۄن وُٹھن درمیان یُس تان، یُس اعضا، یُس باڈی پارٹ، یعنی اکھ تھاو بہٕ زٮ۪و ضبطس اندر، بیٚیہِ تھاو بہٕ دۄن فخذن درمیان یُس پوشیدٕ مقام، یہِ چیٖز تھاو بہٕ ضبطس اندر، اضمن لہ الجنہ، تٔمِس دی جنتٕچ ضمانت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اسہِ ووٚنُکھ اُمتین، جوانن کُن مخاطب سپدِتھ، یا معشر الشباب، اے اُمت کیو جوانو، من استطاع منکم الباءۃ، یِمن تۄہہِ منٛز ربن دیُتمُت نکاح کرنُک طاقت، فلیتزوج، تِم کٔرزیو نکاح۔ یِمن رب بنایوٕ طاقتور۔ طاقت چھُ دۄیہِ قٕسمُک۔ طاقت گوٚو نہٕ نزول، نہ ڈیکوریشن، نہ مٲنٛزِ راتھ، نہ گٮ۪وَن وان، نہ رباب، نہ کباب، نہ شباب، نہ اسراف، نہ تبذیر، نہ فضول خرچی۔ یہِ سورُے چھُ شریعتس اندر منع۔ شریعتن چھَنہٕ یِمن چیٖزن دِژمٕژ گُنجٲیش۔ شریعتن نہ دوٚپ گٮ۪وُن چھُ صحیح، نہ رباب چھُ صحیح، نہ چھُ اسراف صحیح، نہ تبذیر صحیح، نہ فضول خرچی صحیح۔ اسلام چھُ دپان طاقت چھِ زٕ چیٖز، أمِس گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق۔ گۄڈٕنیُک حق گوٚو فزیکل رایٹ، دوٚیِم حق گوٚو اکنامکل رایٹ۔ یِمن گوٚبرن فزیکل رایٹس فلفل کرنُک پٹنشل، یِمن گوٚبرن اکنامکل رایٹ پوٗرٕ کرنُک طاقت، تِم کٔرزیو نکاح۔ ییٚمِس گرٕ بٲژس نان و نفقہٕ دِنُک طاقت، شیلٹر دِنُک طاقت، سُہ کٔرزیو نکاح۔ ییٚمِس گرٕ بٲژس پلو پوشاک دِنُک طاقت، سُہ کٔرزیو نکاح۔ فزیکلی تہِ یُس فٹ چھُ، کیپیبل چھُ، یہِ ہیٚکہِ فزیکلی تہِ پننِس گرٕ بٲژس رایٹس فلفل کٔرِتھ، سُہ کٔرزیو نکاح۔ نکاح سۭتۍ کیٛاہ دیٖوٕ رۄب؟ نہ ڈاوری، نہ داج، نہ دہیج، نہ اسراف، نہ تبذیر، نہ فضول خرچی، نہ رسم، نہ رواج، نہ تہِ چیٖز یہِ از أسۍ خاندرن پٮ۪ٹھ لبان چھِ۔ یہِ کتہِ آو؟ اتھ چھِ ونان انٹلیکچوئل وار، عربی پٲٹھۍ ونان غزوہ فکریہ۔ یہِ چھُ غٲرو ووٚنمُت۔ Napoleon says, if you control brain of the Muslim, then no need to war with weapon. نیپولینن چھُ ووٚنمُت، اگر تُہۍ یتھ پٮ۪ٹھ کٔرِو مُسلمانس قبضہٕ، یتھ پٮ۪ٹھ، أمۍ سٕنٛز مینٹلٹی کٔرِو تُہۍ ہائی جیک۔ فزیکلی تہٕ بائی ریکارڈ روٗزِن یہِ مُسلمان، مگر ذہنی طور تہٕ کریکٹرلی گژھِ نہٕ یہِ مُسلمان روزُن۔ أمِس نِیِو تُہۍ ذہنی طور پانس کُن کھِچاو۔ ییٚلہِ تُہۍ أمۍ سُنٛد ذہن کٔرِو ہائی جیک، پتہٕ چھَنہٕ تۄہہِ تلوار چلاونٕچ ضروٗرت۔ آز چھِ أسۍ انٹلیکچولی ہائی جیک کرنہٕ آمٕتۍ۔ سون خاندر چھُ غٲرو نیومُت، سون پۄشاک چھُ غٲرو نیومُت، سون لباس چھُ غٲرو نیومُت۔ آز چھُ مُسلمانس کھرن اگر گۄڈو ہیوٚر آسہِ یزار، آز چھُ مُسلمانس کھرن اگر زیوٗٹھ آسہِ ریش، آز چھُ مُسلمانس کھرن اگر کلس پٮ۪ٹھ آسہِ عمامہٕ یا ٹوٗپۍ۔ مُسلمان چھُ دپان، بہٕ گژھٕ باسُن ہیرو ہیوٗ۔ انا للہ و انا الیہ۔ ہالی وُڈُک تہٕ بالی وُڈُک گژھِ مےٚ یُن شکل برونٛہہ کنہِ، پکچر برونٛہہ کنہِ۔ یہِ چھُ سورُے انٹلیکچوئل وار۔ أمِس چھُ شوٗب ییٚلہِ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ آسہِ ریش۔ ساروی کھۄتہٕ شوٗبدار اوس، ساروی کھۄتہٕ نپ نپ کرُن اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس رۄبن پانے ووٚن، وداعیا الی اللہ باذنہ وسراجا منیرا۔ مے سوٗزمُت داعی بنٲیِتھ یا رسول اللہ صلی اللہ علیہ وسلم، مے سوٗزمُت نپ نپ کروٕنۍ ژونٛگ ہٮ۪تھ یا رسول اللہ صلی اللہ علیہ وسلم۔ کان اجود الناس و اجمل الناس و احسن الناس۔ حضرت انس فرماوان رضی اللہ تعالیٰ، کان اجود الناس، ساروی کھۄتہٕ سخی اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کان اجمل الناس، ساروی کھۄتہٕ خوٗبصوٗرت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کان احسن الناس، ساروی کھۄتہٕ بہتریٖن کردار مبارک اوس تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ساروی کھۄتہٕ خوٗبصوٗرت اوس، تِہنٛدِس رویہِ مبارکس پٮ۪ٹھ اوسا ریشے مبارک؟ اوسا؟ جواب دِیِو، اوسا؟ ژھوٚٹ اوسا کِنہٕ زیوٗٹھ؟ لڑایہِ بغٲر، جھگڑٕ بغٲر، حنفی، شٲفی، مالکی، حنبلی، یِم مسلک پتھ کُن ترٲیِتھ مُسلمان ٲسِتھ کٔرِو کتھ۔ تِہنٛدِس رویہِ مبارکس پٮ۪ٹھ اوسا ریشے مبارک؟ اوسا؟ زیوٗٹھ اوسا کِنہٕ ژھوٚٹ؟ زیوٗٹھ اوس۔ تِمو چھُنہٕ زندگی منٛز زٕہٕے نہ کوسمُت، نہ کرٛپمُت۔ تِمو چھُ یَلہٕ ترٛوومُت۔ اُمتس تہِ ووٚنُکھ، اعفوا اللحیٰ، تُہۍ ٲسۍزیو پنُن ریش یَلہٕ ترٛاوان، ریشس دیٖزیو نہٕ ٹکھ کینٛہہ، یِہوٚے ادا چھُ تۄہہِ نِش پسنٛد۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرمو پننِس اُمتس، پنُن پتلون، پنُن پاجام، پنُن تہبند تھٲیزیو گۄڈو ہیوٚر، اگر گۄڈو بۄن ترٛووُتھ، ما اسفل من الکعبین فہو فی النار، یس ہن گۄڈو بۄن ترٛایَکھ، سُہ ہن زالی نارِ جہنمس منٛز پروردگار۔ یہِ کٔمۍ فرمو؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، تِمو فرمو، اگر یژھان چھِو میانٮ۪ن بچن گژھِ اللہ تعالیٰ حفاظت شرمگاہ کرُن عطا، میانٮ۪ن بچن گژھِ چشمن حیا کرُن عطا پروردگار، تیٚلہِ کیٛاہ چھُ امہِ خٲطرٕ تۄہہِ نسخہٕ دِنہٕ آمُت؟ یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ اے اُمت کیو جوانو، یِمن تۄہہِ منٛز طاقت، طاقت ووٚن مےٚ، فزیکلی تہِ تہٕ اکنامکلی تہِ، فلیتزوج، تِم کٔرۍزیو نکاح۔ نکاح سۭتۍ کیٛاہ میلِوٕ؟ فإنه أغض للبصر وأحصن للفرج۔ امہِ ذٔریعہٕ جُکایہِ تُہنٛزٕ چشمہٕ پروردگار، تُہنٛدِس شرمگاہس کرِ حفاظت ذاتِ پاکِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ، اذا تزوج العبد فقد استکمل نصف الدین۔ ییٚمِس بندے خدایس نکاح کرنٕچ سعادت چھِ میلان، آز چھِ میانہِ سمیرا کورِ، آز چھِ میٲنِس جاوید گوٚبرس نکاح کرنٕچ سعادت۔ فرماوان، یُس گوٚبُر نکاح کِس رشتس منٛز چھُ گنڈنہٕ یِوان، أمِس کیٛاہ چھُ دِوان عظمت رۄب؟ فقد استکمل نصف الدین۔ أمۍ سُنٛد نصف دین چھُ مکمل کران امہِ نکاح کہِ وساطت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ قرآن مجید کھولو، کھوٗلِو، سورہ نور پٔرِو، سورہ روم پٔرِو، کھوژنہٕ بغٲر پٔرِو۔ کِتھ پٲٹھۍ پٔرِو؟ یِتھ پٲٹھۍ پرنہٕ خٲطرٕ اَسہِ حُکُم کرنہٕ آو۔ آز چھِ گرن منٛز نحوست، آز چھِ گرن منٛز بٮ۪مار دٲری، آز چھِ گرن منٛز پریشٲنی، آز چھِ گرن منٛز سکوٗنٕے روومُت۔ کیٛازِ روومُت؟ گرن منٛز چھُنہٕ قرآن یِوان پرنہٕ، گرن منٛز چھُ موبایلٕے یوت، نیٚچوٗ تہِ موبایلس سۭتی، کوٗر تہِ موبایلس سۭتی۔ واز چھُ آسان چلان، جمعہ چھُ آسان چلان، اجتماع چھُ آسان چلان، خطبہ نکاح چھُ آسان چلان، لُکھ چھِ آسان کتھ سۭتۍ گِنٛدان؟ کتھ سۭتۍ گِنٛدان؟ موبایلس سۭتۍ۔ سٲری مسلمان تھٲیِکھ آوٕرۍ۔ کتھ سۭتۍ؟ موبایلس سۭتۍ۔ فرموکھ، اگر گرن منٛز چھُو یژھان شیطان گوٚژھ نٮ۪بر نیرُن، نہ نیرِ سُہ پیٖر صٲبنہِ سۭتۍ، نہ نیرِ درویش صٲبنہِ سۭتۍ، نہ نیرِ مولوی صٲبنہِ سۭتۍ، نہ نیرِ چانہِ تہٕ میانہِ سۭتۍ۔ فرموکھ، لا تجعلوا بيوتكم مقابر، پنٕنۍ گرٕ مہ بنٲیِو قبرستان۔ فإن البيت الذي تقرأ فيه سورة البقرة لا تدخله الشيطان۔ یتھ گرس منٛز سورہ بقرہ ییٖوٕ پرنہٕ، پنٕنۍ گرٕ مہ بنٲیِو قبرستان۔ کتھ چھےٚ فکرِ تران؟ قبرستانس منٛز چھُنہٕ قرآن یِوان پرنہٕ، قبرستانس منٛز چھنہٕ نماز یِوان پرنہٕ، قبرستانس منٛز چھُنہٕ یِوان ذکر کرنہٕ کینٛہہ، بلکہِ قبرستان نیٚبٕرۍ نیٚبٕرۍ پکان پکان ہیٚچھنٲیِکھ دعا۔ سُہ دعا آسہِ سارنٕے مسلمانن یاد، مگر فرمووُکھ، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان کینٛہہ، یعنی گرن منٛز پٔرِو قرآن، گرن منٛز پٔرِو نماز۔ قبرستانن منٛز چھنہٕ نماز یِوان پرنہٕ کینٛہہ، قبرستانن منٛز چھُنہٕ قرآن یِوان پرنہٕ کینٛہہ، مگر تُہۍ پٔرِو پننٮ۪ن گرن منٛز نماز تہِ تہٕ قرآن تہِ۔ فرض پٔرِو مسجدن منٛز، سنت کتہِ پٔرِو؟ سنت پٔرِو گرن منٛز۔ واریاہ حٲج صٲب ییٚلہِ حج کٔرِتھ یِوان، عمرہ کٔرِتھ یِوان، تِمن نِش چھِ أسۍ بوزان، ہے کوٚرُکھ تِمن یہِ، کوٚرُکھ تِمن ہُہ، کوٚرُکھ تِمن یہِ۔ تِم چھِنہٕ اَسہِ ٹھیکہٕ در کینٛہہ، نہ چھُ عرب اَسہِ ٹھیکہٕ در، نہ چھِ أسۍ تِہِنٛدۍ ؤکیٖل۔ البتہٕ تِم چھِ اکثر سنت پران گرے، تِم چھِ اکثر سنت پران، کیازِ تِمن چھِ تعلیٖم دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان، پننٮ۪ن گرن منٛز پٔرِو قرآن، سنت پٔرِو، نفل پٔرِو، تہجد پٔرِو۔ کتہِ؟ پننٮ۪ن گرن اندر۔ یتھ گرس منٛز سورہ بقرہ یی پرنہٕ، تتھ گرس منٛز گژھِ نہٕ شیطان دٲخل کینٛہہ۔ ییٚلہِ أسۍ قرآن چھِ پران، قرآن چھُ ونان، وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ وارٕ سٔنۍزیو اتھ آیتِ کریٖمس۔ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ، یِم تۄہہِ منٛز بے نکاح، لفظِ ایامہ گٔے تِم یِم انہٲرۍ چھِ، لفظِ ایامہ گٔے تِم یِمن خاندارِنۍ یا خاندار گُزریومُت، لفظِ ایامہ گٔے تِم یِم طلاق شُد چھِ یا فوت شُد چھِ کٲنٛسہِ پنٕنۍ خاندارِنۍ یا خاندار، أمۍ چھُنہٕ نکاح کوٚرمُت کینٛہہ۔ وننہٕ چھُ یِوان، یِم انہٲرۍ تِم تہِ کٔرِو نکاح، یِمن کُنہِ وجہ نکاح گوٚمُت بریک تِم تہِ کٔرِو نکاح۔ اکھ کٔرِو، یِم بے نکاح چھِو آزاد، تِم کٔرِو نکاح۔ نمبر 1، والصالحین من عبادکم و امائکم، یِم صالح غلام چھِو، یِم کنیزٕ چھِو، یِم نکاحس چھِ واژمٕژ، تِمن تہِ کٔرِو نکاح۔ یِم صالح غلام چھِو گرن اندر، تِمن تہِ کٔرِو نکاح۔ یِم کنیزٕ چھِو گرن اندر، تِمن تہِ کٔرِو نکاح۔ یِم آزاد مرد چھِو، زنہِ چھِو، تِمن تہِ کٔرِو نکاح۔ کٔژ مسلہٕ درٛاے؟ واریاہ مسلہٕ درٛاے۔ اگر تُہۍ سٔنِو اتھ آیتِ کریٖمس، انہٲرٮ۪ن تہِ چھُ نکاح کرُن، یِمن کُنہِ وجہ نکاح آسہِ بریک گوٚمُت، تِمن تہِ چھُ نکاح کرُن۔ ییٚتہِ اگر 30 وُہٕرۍ سٕے خاندارِنۍ چھِ گُزران یا خاندار چھُ گُزران، پتہٕ آسہِ تٔمِس بچہِ زٕ زٲمٕتۍ، أمِس چھِ بچہِ دپان، أسۍ کھٮ۪مو زہر، نکاح مہٕ کر کینٛہہ۔ أمِس چھِ ونان، ہاوٕرۍ، وۄنۍ مہٕ کر دوٚیِم نکاح۔ عبداللہ ابن مسعود چھُ فرماوان رضی اللہ عنہ، اگر کنفرم آسہِ میانہِ زندگی ہٕنٛدۍ 10 دۄہ، کنفرم آسہِ میانہِ زندگی ہٕنٛدۍ 10 دۄہ، 10 دۄہن تہِ کرٕ نہٕ بہٕ پسند بے نکاح روزُن، 10 دۄہن تہِ کرِ نکاحس منٛز روزُن پسند عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ کٔرِو نکاح۔ یِم آزاد مرد چھِو، زنہِ چھِو، بیٚیہِ یِم صالح غلام چھِو، کنیز چھِو، امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ ان یکونوا فقراء یغنہم اللہ من فضلہ واللہ واسع علیم۔ ہرگاہ نکاح برونٛہہ غریب آسکھ، نکاحٕکۍ برکت بنایی امیر پروردگار۔ نکاحٕکۍ برکت ہُرایی رزق، نکاحٕکۍ برکت ہُرایی یہِ دولت مال ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ، واللہ واسع علیم۔ ربٕے چھُے وسیع علم تھاوان، وسعت تھاوان، قدرت تھاوان تہٕ سٮ۪ٹھاہ زیادٕ علم تھاوان، مکمل علم تھاوان۔ وۄنۍ ییٚلہِ تُہۍ نکاحٕکہِ مجلس منٛز چھِو، وۄنۍ چھِ یتھ منٛز یِوان ژور آیات پرنہٕ، ترجم کرو تِہُنٛد بیان۔ رب فرماوان گۄڈٕنِکِس آیس منٛز، دۄشوے چھِو مسلمان، کم؟ کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ ییٚلہِ یہِ نکاح کٔرِو پننٮ۪ن گرن منٛز، امہِ ساتہٕ ہٲیزیو گرن منٛز تقویٰ، پرہیزگٲری۔ پرہیزگٲری ہٲوزیو پننٮ۪ن گرن اندر، تہِ کٔرزیو نہٕ کینٛہہ یہِ شریعتن آسہِ منع کوٚرمُت۔ سوسایٹی کٔرتن سٲرٕے، مگر ژٕ چھُکھ مسلمان، ژٕ کٔرزِ سادگی سان، ژٕ ہٲوزِ تقویٰ گزار لمحات، ژٕ ہٲوزِ خوفِ خدا، ژٕ ہٲوزِ متقیانہٕ کردار، ژٕ چھُکھ تیٚلہِ کامیاب و کامران۔ بستی ؤنۍتن، یِم چھِ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ بیکوٲرڈ، یِم چھِ نعوذ باللہ لِمِٹِڈ تھِنکِنگ تھاوان، یِم چھِ نعوذ باللہ پتھ کھورِ ورگٕکۍ۔ ؤنۍتن بستی، مگر ژٕ کھوٗژِ نہٕ بستی والٮ۪ن، ژٕ کھوٗژِ نہٕ رشتہٕ دارن۔ اتقوا اللہ حق تقاتہ، ژٕ کھوٗژِ پننِس ربس۔ یہِ ربن آسی ووٚنمُت تی کٔرزِ، یہِ رسولن آسی ووٚنمُت صلی اللہ علیہ وسلم تی کٔرزِ۔ اگر نہٕ تہِ کوٚرُتھ، ولا تموتن الا وانتم مسلمون۔ مرنا ہے، مرنے کے بعد ہم سب کو اللہ کے ہاں جواب دینا ہے۔ مرنے کے بعد ہم سب کو کھڑا کیا جائے گا۔ لا تزول قدما ابن آدم حتى يسأل عن خمس۔ کوئی بھی اولاد آدم آگے نہیں بڑھ سکتا ہے جب تک اس سے پانچ چیزوں کے بارے میں سوال نہ کیا جائے گا۔ ایک سوال یہ ہوگا، من أين اكتسبه وفيما أنفقته، یہ جو مال آپ خرچ کر رہے ہیں، یہ مال آپ نے کن راستوں سے حاصل کیا، کن ذرائع سے حاصل کیا، اور یہ مال آپ نے کن کن چیزوں میں خرچ کیا؟ کہیں آپ نے اس مال کو فضول خرچی اور اسراف میں تو خرچ نہیں کیا؟ کہیں آپ نے تو گانے والوں کو 30,000، 40,000، 50,000 تو نہیں دیے، اور مسجد شریف کے لیے 500 دینا بھی آپ اور مجھ سے قاصر ہے، آپ اور مجھ سے بعید ہے، آپ اور مجھ سے گرا ہے۔ یتنہٕ تہِ آسہِ، رب فرماوان، کھڑا چھُ گژھُن میانہِ دربار، بہٕ پرٛژھو سارنٕے، کورِ مالٮ۪ن تہِ، گوٚبرٕ مالٮ۪ن تہِ، مولوین تہِ تہٕ مقتدین تہِ، تۄہہِ چھُوا تقویٰ مطابق نکاح کوٚرمُت؟ تۄہہِ چھُوا پرہیزگٲری مطابق پنُن کردار پیش کوٚرمُت؟ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیَس منٛز، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها۔ اے نکاح جوڑن والٮ۪و، کھوٗژِو پننِس ربس، ییٚمۍ تُہۍ أکسٕے نفسس نِش پٲدٕ کٔرِوٕ۔ کیٛاہ چھُ تران فکرِ؟ دُنیاہس منٛز چھُ گۄڈٕنیُک رشتہٕ یُس قٲیِم کرنہٕ چھُ آمُت۔ وٕچھِو نکاحس کۭژاہ عظمت چھِ۔ یُس دُنیاہس منٛز گۄڈٕنیُک رشتہٕ چھُ قٲیِم کرنہٕ آمُت، نہ اوس مٲلِس ماجہِ ہُنٛد، نہ اوس باین بیٚنٮ۪ن ہُنٛد، نہ اوس بیٚیہِ کانٛہہ رشتہٕ۔ ماسن پۄپھن ہُنٛد رشتہٕ اوس نہٕ گۄڈٕنیتھ دُنیاہس منٛز کینٛہہ۔ گۄڈٕنیُک رشتہٕ یُس رویہِ زٔمیٖنس پٮ۪ٹھ یا دُنیاہس منٛز قٲیِم آو کرنہٕ، سُہ آو دۄن بٲژن ہُنٛد نکاح قٲیِم۔ گۄڈٕنیتھ آو پٲدٕ کرنہٕ آدم علیہ السلام، پتہٕ آو وخلق منها زوجها، أمِس نِش آیہِ أمۍ سٕنٛز جورٕ پٲدٕ کرنہٕ۔ یِم آیہِ گۄڈٕنیتھ زٕ بٲژ بناونہٕ۔ گۄڈٕنیُک رشتہٕ چھُ رویہِ زٔمیٖنس پٮ۪ٹھ قٲیِم کرنہٕ آمُت، سُہ گوٚو نکاحُک رشتہٕ۔ کُس رشتہٕ؟ نکاحُک رشتہٕ۔ رب فرماوان، وبث منهما رجالا كثيرا ونساء۔ یِمنٕے دۄن نِش پھٔہلٲو ربن مردن تہٕ مستوراتن ہٕنٛز ذُریت۔ یِمنٕے دۄن منٛز چھُ وۄنۍ آز انان ہوٚپرو بٹپوریُک چھِ بچی اور ژرارونی ژرارٕے چھِ پنُن گوٚبُر اسہِ۔ یِمن ہسا چھِو تُہۍ پانہٕ ؤنۍ آز نکاح کران اور نکاح کرنہٕ پتہٕ چھِوکھ یِم بناوان شریٖکہِ حیات، لایف پارٹنر۔ رب فرماوان، یہِ نکاح جوڑن وول چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ رب سٕنٛدِ یژھنہٕ سۭتۍ نکاح چھُ جوڑنہٕ یِوان، تیٚلہِ چھُ رب دپان، واتقوا الله الذي تساءلون به والارحام۔ وۄنۍ کھوٗژِو أمۍ سٕے ربس، ییٚمۍ سُنٛد واسطہٕ منٛزٕ اوٚنوٕ یِم زٕ انجان نفس رلٲوٕ، یِم بنٲوٕ پانہٕ ؤنۍ شریٖکہِ حیات۔ وۄنۍ دیٖزیو اتھ رشتس پوچھر، استحکام، محبت، رٕژر، خیر، بلٲیی، امن، شانتی۔ کورِ گژھِ کُنہِ ساتہٕ وۄتھنس منٛز کمزوری، درگُزر کٔرزیوس۔ لڑکس گژھِ، درگُزر کٔرزیوس۔ خاص کر کٔرزیو مرد صبر و برداشت۔ کیازِ؟ مردن آو وننہٕ، تُہنٛز دیندٲری چھِ مشروط، میون تہٕ چون اخلاق چھُ مشروط۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، اکمل المؤمنین ایمانا احسنهم خلقا۔ کامل مومن گوٚو سُہ یُس تۄہہِ منٛز با اخلاق آسہِ۔ مگر اگر اخلاق آسہِ مردٕ سُنٛد چیک کرُن، یہِ کتہِ کٔرِو؟ خیارکم لنسائہم، خیارکم لنسائہم۔ مردو منٛز چھُ سُے با اخلاق یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروی کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ وۄنۍ دیٖن کِس معاملس اندر پرکھاونہٕ یِوان۔ ژےٚ چھُے وۄنۍ امتحان۔ اوٚتتھ تامتھ کرٮ۪کھ ژٕ دعویٰ واریاہ، بہٕ ہسا چھُس اخلٲقی طور ایٚکسیپٹیبل، ایپریشیبل، بہٕ ہسا چھُس ریلیجسلی ایٚکسیپٹیبل، ایپریشیبل۔ مگر ییٚلہِ ژےٚ نکاح کوٚرہی، وۄنۍ اگر چٲنۍ دیندٲری آسہِ چیک کرٕنۍ، وۄنۍ پرٛژھو یہِ چانہِ گرٕ واجنہِ۔ اگر گرٕ واجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، اسلام چھُ دپان تیٚلہِ دیٖزیوس دیندار آسنٕچ سند۔ اگر یہِ گرٕ واجنہِ سۭتۍ اوس ظُلم کران، تیٚلہِ چھُنہٕ یہِ دیندار تہٕ با اخلاق، تیٚلہِ چھُنہٕ یہِ دیندار تہٕ با اخلاق کینٛہہ۔ مگر کٔشیٖرِ منٛز چھِ واریاہن چیٖزن پٮ۪ٹھ پٮ۪وان نظر تھاوٕنۍ، اس لیے چھُ سُہ چیٖز تہِ پٮ۪وان واضح کرُن۔ تۄہہِ کوٚروٕ اوٚڑ گنٹہٕ لیٹ، نتہٕ کرٕ ہا بہٕ تھوڑا وضاحت۔ وۄنۍ چھُ مےٚ دوٗر واتُن، مختصر کرٕ بہٕ۔ سُہ گوٚو یہِ کہِ ییٚتہِ چھُ ونان مول، دپان بہٕ چھُس ییٚمِس زامتٕرِس سٮ۪ٹھاہ رٲضۍ۔ مول حظ، ہیہَر باب حظ، دپان ییٚمۍ زامتٕرۍ شیہلووُے مےٚ دِل۔ کیٛازِ حظ؟ زامتُر چھُ میانہِ کورِ سۭتۍ بڑٕ رُت۔ أمۍ شیہلووُے مےٚ دِل۔ بہٕ چھُس أمِس رٲضۍ، بہٕ چھُس أمِس خۄش۔ آسُن گژھِ زامتُر سانٮ۪ن کورٮ۪ن سۭتۍ رُت، سُے گوٚو زامتُر آسان۔ مگر یِہوٚے مول چھُ دپان نیٚچوِس متعلق، دپان، یہِ نیٚچوٗ نہ حظ چھُے مےٚ زیادٕ لگہار کینٛہہ، ییٚتہِ پٮ۪ٹھ أمِس مےٚ خانٛدر کوٚر، بس مۄکلیو، یہِ چھُ وۄنۍ کٔمِس کُن زیادٕ؟ خانٛدارنہِ کُنُے۔ تۄہہِ چھا کتھ فِکرِ تاران؟ زامتُر گژھِ واتُن أمۍ سٕنٛزِ کورِ، مگر اگر نیٚچوٗ واتہِ أمۍ سٕنٛزِ نۄشہِ، تمہِ ساتہٕ چھُنہٕ مول خۄش گژھان۔ یہِ چھُنہٕ صحیح کردار کینٛہہ۔ ییٚلہِ ژےٚ بچس نکاح کوٚرُتھ، امہِ پتہٕ چھُ وۄنۍ أمِس چانٮ۪ن حقوٗقن سۭتۍ سۭتۍ گرٕ واجنہِ حقوٗق تہِ، تِم تہِ دِزٮ۪س نکھٕ والنہٕ۔ اسلامن ووٚن أمِس، "فآت کل ذی حق حقہ"، پرٛٮ۪تھ کٲنٛسہِ حقدارس دیٖزِ پنُن حق۔ خانٛدارنہِ پنُن حق، مٲلِس ماجہِ پنُن حق، باین بیٚنٮ۪ن پنُن حق۔ خانٛدارنٮ۪ن تہِ چھُ وننہٕ یِوان، خانٛدار سٕنٛز کٔرۍزیو اطاعت و فرمانبردٲری شرعی حدوٗدن اندر، شرعی احکاماتن اندر، کیازِ خانٛدار چھُ چانہِ خٲطرٕ جنتُک تہٕ جہنمُک فٲصلہٕ کرن وول۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا، با ایمانو کھوٗژِو پننِس رۄبس۔ بیٚیہِ یُس یہِ رشتہٕ جوڑنس منٛز پانہٕ ؤنۍ چھو کمٹمنٹ کٔرمٕژ، ایگریمنٹ کوٚرمُت، خاص کر چھُ ایگریمنٹ آسان، بہٕ ونہٕ کٲشِر پٲٹھۍ، ہلم دٲرِتھ چھِ أسۍ گژھان کورِ مٲلِس، یہِ دِن کوٗر۔ پتہٕ چھِ دپان، بہٕ بناوَن کوٗر، مےٚ چھِ کوٗر ضروٗرت، بس۔ نکاحس چھِ زٕ خرچہٕ، اکھ خرچہٕ چھُ مہر، بیٛاکھ خرچہٕ چھِ وٹھل، یعنی دعوتِ ولیمہ۔ نکاحس چھِ زٕے خرچہٕ۔ یہِ چھُنہٕ کُنے وننہٕ آمُت، تُہۍ کٔرِو سا پھلٲنۍ چیٖز، فِستٲنۍ چیٖز، فِستٲنۍ چیٖز، ہشہِ کٲنٛٹھ دِیِو سا، نۄشہِ کٲنٛٹھ دِیِو سا، اِسراف کٔرِو سا، ہُہ چیٖز کٔرِو سا، یہِ چیٖز کٔرِو سا۔ یہِ چھِ أسۍ زورٕ پننِس پانس پٮ۪ٹھ بوج تراوان۔ اسلامن چھُ ووٚنمُت، نکاحس چھِ زٕ خرچہٕ، اکھ گوٚو مہر، بیٚیہِ گٔے وٹھل۔ دۄشوے خرچہٕ چھِ گوٚبرٕ مٲلِس۔ مہر تہِ دِیُن گوٚبُر، as per his economical condition، ییٖژاہ تٔمِس اللہ تعالیٰ ہن دولت آسہِ عطا، وسعت عطا آسٮ۪س کٔرمٕژ۔ تتہِ چھُ ہٲیِتھ، "وآتوا النساء صدقاتہن نحلہ"، سورہ نساء منٛز۔ پننٮ۪ن خاندارنٮ۪ن ٲسۍزیو مہر دِوان خوشی خوشی۔ دپان، لیکھ حظ، اڑٮ۪ن نکاحن منٛز چھِ مولوین ونان، لیکھ حظ 50,000 مہر، بیٚیہِ لیکھ تھان زیورات 10 لچھ۔ مولوی صٲب تہِ چھُ آسان میٲنۍ پٲٹھۍ کمزورٕے، تٔمِس چھُ آسان کورِ مٲلۍ گۄڈَے تھوٚومُت ؤنِتھ، یہِ وَننہِ تی کٔرۍزِ، یورٕ کٔرۍزٮ۪کھ نہٕ کتھ۔ خبر کورِ مٲلِس کیٛاہ چھُ یوٗتاہ روب تھاونہٕ آمُت ییٚتہِ کٔشیٖرِ منٛز۔ کورِ مول چھُ گۄڈَے تھاوان ؤنِتھ مولوی صٲبس، یہِ ژےٚ گوٚبرٕ مول وَنی، تی حظ کٔرۍزِ، یورٕ نہ حظ کٔرۍزِ کتھا وتھا۔ بہٕ چھُس نہ حظ کورِ مول، بہٕ چھُس نہ حظ۔ یہِ تھان زیورات وغیرہ، یہِ کٔمۍ چھُ لیوٗکھمُت؟ یہِ چھُ لیوٗکھمُت مولویو، یہِ چھُنہٕ دیٖنن ووٚنمُت۔ دیٖنن چھُ ووٚنمُت، نکاح چھُ حلال گژھان کمہِ سۭتۍ؟ ایجاب قبول تہٕ مہرس سۭتۍ۔ ایجاب قبول تہٕ یہِ تھان زیورات یُس الگ چھُ لیکھنہٕ یِوان، یہِ چھُ گوٚبرٕ مٲلِس گۄڈَے آسان ذہنس اندر تناو، ذہنس اندر بگاڑ، ذہنس اندر فساد۔ یہِ چھُ ونان، اگر صُبحن کینٛہہ گژھِ انٹورڈ، یِم 50,000 مہر چھِ، تِم گٔے کورِ، یِم 10 لچھ چھِ تھان زیورات، تتھ منٛز ترِ حصہٕ کٔمِس؟ لڑکس تہِ۔ انا للہ و انا الیہ۔ البتہ وۄنۍ ہیٚژٕن اویرنیس گژھٕنۍ، الحمدللہ، یِمو امہِ خٲطرٕ کٲم کٔر، ییٚمۍ جماعتن تہِ چھِ امہِ خٲطرٕ کٲم کٔرمٕژ، علماہو کٔر امہِ خٲطرٕ کٲم، تِمن سارنٕے ؤلِن عزت و وقارُک دستار ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وٕنکیٚنس گٔے وۄنۍ اویرنیس، مگر کمٹمنٹ چھِ کرنہٕ یِوان، اسہِ چھِ کوٗر ضروٗرت، بس۔ کورِ مٲلِس چھِ دِنۍ کوٗرٕے یوت۔ آز چھُ بیٛاکھ گٹکارا۔ ییٚمہِ ساتہٕ لڑکہٕ چھُ یِوان، امہِ ساتہٕ چھِ چٮ۪وان قہوٕ دامہ، چایہِ دامہ۔ اگر بتہٕ پھوٚل کھٮ۪مو، حرام چھا؟ نہ۔ یِم ہیٚکن بتہٕ کھٮ۪تھ، یِم ہیٚکن چاے چٮ۪تھ، یِمن ہیٚکو مہمان نوٲزی کٔرِتھ، یِمن ہیٚکو کھڑا روٗزِتھ، مہمانس ہیٚکو مہمان نوٲزی کٔرِتھ، أمِس ہیٚکو استقبال کٔرِتھ، 10 منٹ برونٛٹھٕے ہیٚکو لٲنہِ منٛز بِہِتھ۔ کورِ نہٕ، کورِ نہٕ، کورِ نہٕ، یاد تھٲیِو، کورِ نہٕ، مستوٗرات نہٕ، لڑکہٕ زِٹھۍ، یِم ہیٚکن دۄن لٲنن منٛز بِہِتھ پننِس مہمانس استقبال کرنہٕ خٲطرٕ۔ پتہٕ اگر یِمن بتہٕ بتہٕ پھوٚل دِمو، چایہِ دام دِمو، سُہ چھُنہٕ منع۔ یِمن ہٮ۪کو اصل مہمان نوٲزی کٔرِتھ، اصل۔ البتہ اسراف تہٕ تبذیر چھُنہٕ کرُن۔ مگر عزیزو شفیقو، از چھِ امہِ ساتہٕ چٮ۪وان قہوٕ دامہ، کھٔزٕر بٲگراوان۔ پتہٕ چھِ دپان، ستمہِ دۄہ یِمہوے وۄنۍ أسۍ 70۔ ستمہِ دۄہ یِمہوے کٔژ وۄنۍ؟ 60۔ ستمہِ دۄہ کٔژ یِمہوے وۄنۍ؟ 90۔ یِم چھِ کوٗشِش کران پننہِ امہِ ذہنہٕ سۭتۍ دیٖنس منٛز تہِ اللہ بچٲیِن دھوکہٕ دِنس۔ کس دِمو أسۍ دھوکہٕ؟ رب العالمین سٕنٛدِس دیٖنس ہٮ۪کوا أسۍ دھوکہٕ دِتھ؟ ہٮ۪کوا؟ یہِ چھُ دھوکہٕ لگان اَسہِ پانس، یہِ چھُ دھوکہٕ لگان اَسہِ۔ یِم رسم کٔرِو بنٛد، یِم رٮ۪واج کٔرِو بنٛد، یہِ کمٹمنٹ کٔرمٕژ چھِو تہِ کٔرِو برابر۔ کورِ مٲلِس چھِ کوٗر دِنۍ۔ امہِ پتہٕ رۄب دپان، ییٚلہِ تُہۍ کمٹمنٹ کٔرِو برابر دُطرفان، یہِ کورِ مٲلۍ تہِ ووٚنمُت آسہِ، یہِ گوٚبرٕ مٲلۍ تہِ ووٚنمُت آسہِ، یہِ لڑکن ووٚنمُت آسہِ، یہِ لڑکی ووٚنمُت آسہِ، یہِ چھُ تیُتھ ہیوٗ معاملہٕ، اتھ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ لڑکس کرُن آسہِ، لڑکی کرُن آسہِ، اگر کانٛہہ پرٛژھنہِ یی، یہِ لڑکہٕ کیُتھ، أمِس چھُ سیوٚد وَنُن، یِہُنٛد خاندان کیُتھ چھُ۔ یِم چھا تیز مزاج، یِم چھا شریف مزاج، یِم چھا خاندارنٮ۪ن واتان، یِم چھِ خاندارنٮ۪ن زدٕ کوب کران، یِم چھا خاندارنٮ۪ن ظُلم کران، زیادتی کران، کِنہٕ خاندارنٮ۪ن سۭتۍ محبت تہٕ کردار پیش کران؟ یہِ چھُ سیوٚد وَنُن۔ یہِ لڑکی کِژھ، یِم لڑکی چھا پزے با کردار، با عمل، تقوی گزار، پرہیزگار، اتھ منٛز چھُنہٕ ہِڈن تھاوُن کِہیٖنۍ۔ فرمووُکھ، یہِ تۄہہِ پانہٕ ؤنۍ کمٹمنٹ چھو کٔرمٕژ، تہِ کٔرۍزیو برابر۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم، تُہنٛدٮ۪ن اعمالن تہِ کرِ اصلاح پروردگار، گۄنہن تہِ کرِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ اللہ تعالیٰ ہس بیٚیہِ تس سٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ یتھ نکاحس تہِ کٔرِن کامیٲبی عطا، یِمن کٔرِن مودت، محبت، رٕژر، خیر، بلٲیی، امن، شانتی عطا، بیمارن کٔرِن شفایہِ کاملہ، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، نرِ مزوٗرن یٲری، عیال بارن یٲری، تاجر پیشن یٲری، یہِ بوزن والٮ۪ن کر پنٕنۍ حفاظت۔ یِم میڈیا تھرو گرِ چھِ بوزان، تِہنٛدۍ حالات تہِ کر درست، سٲنۍ حالات تہِ کر درست، تِہنٛدۍ ہم تہٕ غم تہِ کر دوٗر، سٲنۍ ہم تہٕ غم تہِ کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ یِم یتھ علاقس منٛز یہِ ژونٛگ گاشراونس منٛز قلمے قدمے سخنے درہمے معاونت کران، یِمن اندر اسہِ پنٕنۍ نذیٖر صٲب چھِ، باقٕے چھِ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ تگدو تہِ قبوٗل، سعی تہِ قبوٗل، کوٗشش تہِ قبوٗل۔ یِم سٲنۍ اسلاف گُزریمٕتۍ، یِم سٲنۍ بُزرگ گُزریمٕتۍ، ماجہِ کورِ گُزریمٕتۍ، یِم سٲنۍ مومن تہٕ مومنات گُزریمٕتۍ، تِمن سارنٕے کٔرِن کروٹ کروٹ جنت الفردوسس اندر جاے۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته. فاروق صٲبس کرو گُزٲرِش، یِم پانے چھِ ولی محترم، یِمنٕے کرو گُزٲرِش۔ سمیرہ فاروق بنت فاروق احمد رٲتھر، ساکنہ ہُپرو بٹپورہ سُنٛد نفس چھِ أسۍ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ جاوید احمد ڈار صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 580,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِو بخشان فاروق صٲب؟ تُہۍ چھِو بخشان یِمن؟ تُہۍ چھِو بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد لطیف بٹ تہٕ عبدالحمید لون۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس عزیزس گُزٲرِش، جاوید احمد ڈار صٲب ولد عبدالرشید ڈار صٲب، ساکنہ چراونی چراڑ بڈگام کشمیر۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدانن شہادت سۭتۍ تہٕ باقٕے مسلمانن حاضری اندر چھِ أسۍ سمیرہ فاروق سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟